انا للہ و انا الیہ راجعون۔ یہِ غم کوٗتاہ مُشکِل چھُ سانہِ خٲطرٕ، یہِ چھُ اَسہِ سارنٕے پَتہ کہِ أسۍ ہٮ۪کو نہٕ یہِ چیٖز صبر تہٕ برداشت کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ یُس قوم وٕنکیٚنَس أکِس شخصَس پٮ۪ٹھ فخر کران اوس، سُہ نفر، سُہ شخص اَمہِ قومہٕ نِش دوٗر گژھُن، یہِ چھُ واریاہ بوٚڑ سرمایہِ۔ یِتھ شخص چھِ اَسہِ نِش یِوان، یِتھ شخص اَسہِ نِش گژھان۔ یہِ اکھ چیٖز چھُ اَسہِ ہمیشہِ مدِ نظر تھاوُن۔ اکھ چیٖز یُس أسۍ ہمیشہِ استعمال کران چھِ کہِ کٲنٛسہِ أکۍ سٕنٛدِ گژھنہٕ سۭتۍ چھُنہٕ نہ حزب اللہ ختم گژھن وول، نہ چھُ رہبر کمزور گژھن وول۔ بے شک رہبرس چھُ واریاہ زیادٕ دُکھ، بے شک رہبر چھُ واریاہ زیادٕ رنجیدٕ وٕنکیٚنس، مُصیبتس منٛز وٕنکیٚنس، غمس منٛز، نہ فقط رہبر بلکہِ تمام عالم اسلام۔ بِلکُل، یِتھَے کٔنٮ۪تھ رہبر تہِ چھُ مُصیبتس منٛز وٕنکیٚنس گرفتار۔ وۄنۍ کینٛہہ چیٖز یِم اَسہِ برونٛہہ کَنٮ۪تھ یِوان چھِ، نظرِ تل یِوان چھِ، یِم زَن پَزہَن نہٕ یِنۍ کِہیٖنۍ تہِ نہٕ کہِ وَنُن اَمہِ سۭتۍ ہسا گوٚو سورُے کینٛہہ ختم، اَمہِ سۭتۍ ہسا گوٚو یعنی یہِ حزب اللہ ختم، حزب اللہُک یہِ طاقت مۄکلیو۔ نہ، حزب اللہ چھُنہٕ حسن نصراللہ کِہیٖنۍ تہِ نہٕ۔ حزب اللہ چھُنہٕ اکھ شخص کِہیٖنۍ تہِ نہٕ۔ حزب اللہ چھُ اکھ جماعت۔ حزب اللہ چھُ اکھ طاقت، حزب اللہ چھُ اکھ مقاومت۔ اگر سید حسن نصراللہ شہید گژھان چھُ، امہِ شہادت سۭتۍ چھُنہٕ حزب اللہس پٮ۪ٹھ اثر پٮ۪وان منفی کِہیٖنۍ تہِ نہٕ، بلکہِ اَسہِ نِش چھِ واریاہ زیادٕ یِم چیٖز کہِ أکِس شہید سٕنٛدِ گژھنہٕ سۭتۍ چھُ قوم زِندٕ گژھان تہٕ حزب اللہ گژھِ دُبارٕ تَمہِ کھۄتہٕ بہتر شکلہِ منٛز زِندٕ انشاءاللہ۔ تہٕ یِتھَے کٔنٮ۪تھ، کیٛازِ اَسہِ نِش چھِ مثالہٕ واریاہ زیادٕ۔ اَسہِ اوس امام خمینی رضوان اللہ تعالیٰ علیہ، ییٚمہِ ساتہٕ تِمو انقلاب اوٚن تہٕ تَمہِ پَتہٕ انتقال کوٚرُکھ، آیا تَمہِ سۭتۍ انتقال گژھنہٕ سۭتۍ چھا اَتھ انقلابَس پٮ۪ٹھ کانٛہہ اثر پٮ۪وان؟ آیا انقلاب چھا ختم گژھان؟ نہ، انقلاب چھُنہٕ ختم گژھان، بلکہِ سُہ چھُ اکھ طاقت لبان تٔمۍ سٕنٛدِ انتقال کرنہٕ سۭتۍ۔ یعنی أکِس صدرٕ سٕنٛدِ شہید گژھنہٕ سۭتۍ، أکِس شخصہٕ سٕنٛدِ شہید گژھنہٕ سۭتۍ چھُ اَتھ چیٖزَس نوٚو اکھ بجر، نوٚو اکھ تھزر نیران۔ أسۍ سٲری چھِ وٕنکیٚن مُصیبتس منٛز گرفتار، ولی یِمن مُصیبتن منٛز چھُ پننِس پانس ہمت تہٕ طاقت دِنۍ کہِ أسۍ چھِ وٕنکیٚنس رہبرس پابند، تہٕ رہبر سُنٛد یُس وٕنکیٚنس فتویٰ اَسہِ نِش تازٕ تازٕ اَسہِ تامَتھ موصوٗل گوٚو، بے شک یہِ چھُنہٕ حُکمِ جہاد کھۄتہٕ کم کِہیٖنۍ تہِ نہٕ۔ یہِ چھُنہٕ اَمہِ کھۄتہٕ کم کِہیٖنۍ تہِ نہٕ کہِ اَسہِ چھُ جہاد خٲطرٕ آمادٕ گژھُن تہٕ اَسہِ چھُ جہاد وۄنۍ کلس پٮ۪ٹھ۔ ولی ییٚتنَس چھِ کینٛہہ چیٖز مدِ نظر تھاوٕنۍ کہِ پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ تلوار تُلِتھ، پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ گن تُلِتھ تہٕ معاشرس منٛز نیٖرِتھ، نہ، بلکہِ پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ پننہِ طریٖقہٕ جہاد کرُن۔ تہٕ تۄہہِ سارنٕے چھِ پَیی پانس تہِ تۄہہِ کُم جہاد چھِ انجام دِنۍ، تۄہہِ خٲطرٕ کُم جہاد چھِ یِم یتھ دورس منٛز تۄہہِ انجام دِنۍ چھِ۔ انشاءاللہ تُہۍ سٲری کٔرِو تتھ پٮ۪ٹھ اصٕل پٲٹھۍ عمل۔ ولی اکھ چیٖز یُس لٲزِم چھُ زانان ییٚتنَس وَنُن کہِ یہِ چیٖز کہِ رہبرس پھُٹ کمر، رہبر گوٚو تنہا، رہبرس روٗد نہٕ کٕہٕنۍ تہِ نہٕ، رہبر چھُنہٕ وۄنۍ کانٛہہ دوس یاور چھُس نہٕ وۄنۍ أمِس ہیوٚن، نہ، یہِ چیٖز چھُ غلط وَنُن۔ بلکہِ أکِس سید حسن نصراللہ سٕنٛدِ شہیٖد گژھنہٕ سۭتۍ گژھن ساس، ہتھ، لچھ، 2 لچھ، 3 لچھ سید حسن نصراللہ بیٚیہِ دُبارٕ زِندٕ، یِم زن اتھ مقاومتس بیٚیہِ طاقت دِن، نہ کہِ اتھ مقاومتس دٲرِتھ ژھٕنن تہٕ یَلہٕ ژھٕنن۔ انشاءاللہ اُمید کرو أسۍ سٲری یتھ مُصیبتس پٮ۪ٹھ، بٔڑِس مُصیبتس پٮ۪ٹھ کرو صبر۔ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِس خدمتس منٛز، رہبر معظم آیت اللہ العظمیٰ سید علی خامنہ ای سٕنٛدِس خدمتس منٛز، تمہِ علاوٕ یِم باقٕے سٲنۍ مرجع عالی قدر چھِ، تِہنٛدِس خدمتس منٛز کرو تسلیت عرض یتھ مُصیبتس پٮ۪ٹھ۔ پننِس پانس تہِ دِمو صبر تہٕ دُشمنس تہِ دِمو نہٕ تیُتھ کانٛہہ حربہٕ اپناونہٕ، ییٚمہِ سۭتۍ سُہ اَسہِ، ییٚمہِ سۭتۍ سُہ سٲنِس یتھ طاقتس ختم یژھِ کرُن، ییٚمہِ سۭتۍ سُہ اَسہِ یژھِ کمزور کرُن۔ دُشمنس دِمو نہٕ تیُتھ کانٛہہ موقعہٕ، ییٚمہِ سۭتۍ سُہ یہِ کٲم انجام دِیہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔